کہِ مسنوٗن غسلُک طریٖقہٕ چھُ کیٛاہ؟ کَمہِ آیہِ چھُ نبی اکرم صلی اللہ علیہ وسلمو غسل فرمومُت؟ چاہے سُہ غسلِ جنابت ٲسِن یا بیٚیہِ کانٛہہ غسل ٲسِن، تمام صورتن منٛز کۄس ترکیب چھِ اپنٲومٕژ رحمت للعالمین صلی اللہ علیہ وسلم؟ مےٚ کٔر مسلم شریفُک حدیث تۄہہِ برٛونٛہہ کنہِ پیش۔ عن عائشة رضي الله عنها أن النبي صلى الله عليه وسلم، عائشہ رضی اللہ تعالیٰ عنہا کران بیان کہ نبی اکرم صلی اللہ علیہ وسلم إذا اغتسل من الجنابة يبدأ فيغسل يديه۔ ییٚلہِ ہسا محمد عربی صلی اللہ علیہ وسلم غسلِ جنابت ٲسۍ کران، يبدأ، ابتدا منٛز کیٛاہ ٲسۍ یِم کران؟ ونان فيغسل يديه۔ یُتھُے تِم غسلُک آغاز ٲسۍ کران، ییٚلہِ تِم ٲسۍ یژھان کہِ أسۍ کرو وۄنۍ غسل، ابتدا منٛز کیٛاہ ٲسۍ تِم کران؟ فيغسل يديه، گۄڈٕ ٲسۍ تِم پنٕنۍ اَتھٕ چھلان۔ یہِ چھُ مسلم شریفُک حدیث، انشاءاللہ الرحمن حدیث صحیح۔ اگر کٲنٛسہِ شک گژھِ پٲدٕ، سُہ ہیٚکہِ نمازِ پتہٕ اتھ متعلق بیان کٔرِتھ۔ گۄڈٕ کیٛاہ ٲسۍ کران، یُتھُے تِم غسلُک ارادٕ ٲسۍ کران، ییٚلہِ تِم غسل کرنہِ ٲسۍ نیران، خاص کر ییٚلہِ غسلِ جنابت ٲسۍ تِم کران، یعنی کہِ ییٚلہِ قریبی ٲسۍ گژھان، امہِ پتہٕ ییٚلہِ غسلٕچ نوبت ٲس پٮ۪وان، پتہٕ کَمہِ آیہِ ٲسۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم غسل؟ فرماوان عائشہ صدیقہ طاہرہ رضی اللہ تعالیٰ عنہا، ونان یُتھُے یِم غسلُک آغاز ٲسۍ کران، سارنٕے کھۄتہٕ برونٛٹھ ٲسۍ یِم کیٛاہ کران؟ یِم ٲسۍ پنٕنۍ اَتھٕ چھلان غسلِ جنابت کِس موقعس پٮ۪ٹھ۔ ثم يفرغ بيمينه على شماله فيغسل فرجه۔ امہِ پتہٕ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم اَتھٕ چھلنہٕ بعد ییٚلہِ یِم فٲرِغ ٲسۍ گژھان، حالانکہ اَتھس ہیٚکہِ کھٮ۪نہٕ چیٖز تہِ ٲسِتھ، اَتھس ہیٚکہِ بیٚیہِ کانٛہہ چیٖز تہِ ٲسِتھ، لیکن نبی اکرم صلی اللہ علیہ وسلم کیٛاہ ٲسۍ کران؟ گۄڈٕ کیٛاہ ٲسۍ یِم کران؟ پنٕنۍ اَتھٕ چھلان۔ امہِ پتہٕ ییٚلہِ فٲرِغ ٲسۍ گژھان، پتہٕ ونان بيمينه على شماله فيغسل فرجه۔ امہِ پتہٕ ٲسۍ دٔچھنہِ اَتھٕ یِم آب ترٛاوان، کھوورِ اَتھٕ ٲسۍ یِم مقامِ مخصوٗص چھلان۔ مقامِ مخصوٗص گژھِ تۄہہِ فِکرِ ترُن۔ تِم ٲسۍ پتہٕ پنٕنۍ پاکی حٲصِل کران، یعنی کہِ تِم ٲسۍ پتہٕ پنٕنۍ شرم گاہ چھلان۔ کمہِ اَتھٕ ٲسۍ آب ترٛاوان؟ دٔچھنہِ اَتھٕ۔ چھلان کمہِ اَتھٕ ٲسۍ؟ کھوورِ اَتھٕ ٲسۍ چھلان۔ گویا کہِ یہِ اصوٗل کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، اور یِہوٚے چھُ غسلُک مسنوٗن طریٖقہٕ۔ یُتھُے ژٕ غسلُک آغاز کران، سارنٕے کھۄتہٕ برونٛٹھ کیٛاہ کران أمِس کٲم؟ أمِس چھِ گۄڈٕ اَتھٕ چھلٕنۍ، گۄڈٕ اَتھٕ چھلٕنۍ۔ امہِ پتہٕ کیٛاہ کران أمِس کٲم؟ دٔچھنہِ اَتھٕ چھُ أمِس آب ترٛاوُن، کھوورِ اَتھٕ چھُ مقامِ مخصوٗص أمِس چھلُن، پٲکی چھِس حٲصِل کرٕنۍ۔ یہِ کوٚر بیان محمد رسول اللہ۔ امہِ پتہٕ کیٛاہ کران بیان؟ ثم يتوضأ وضوءه للصلاة۔ پتہٕ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم وضو کران تمی آیہِ، ییٚمہِ آیہِ أسۍ نمازِ خٲطرٕ کیٛاہ چھِ کران؟ وضو کران۔ گوٚو یہِ گۄڈٕ اَتھٕ چھلٕنۍ، پتہٕ دٔچھنہِ اَتھٕ آب ترٛاوُن، کھوورِ اَتھٕ مقامِ مخصوٗص چھلُن، امہِ پتہٕ کیٛاہ کرُن؟ وضو کرُن تمی آیہِ، ییٚمہِ آیہِ أسۍ نمازِ خٲطرٕ چھِ وضو کران۔ اتہِ توٚر یہِ فِکرِ، ییٚمہِ آیہِ ژٕ وضو چھُکھ کران، ییٚلہِ ژےٚ نماز چھِ آسان پرٕنۍ، قرآن چھُ آسان پرُن، طواف چھُ آسان کرُن، ییٚلہِ ژٕ تمہِ آیہِ چھُکھ وضو کران، تمی آیہِ، ییٚلہِ ژٕ نمازِ خٲطرٕ چھُکھ وضو کران، تمی آیہِ چھُے ژےٚ وضو کتھ خٲطرٕ کرُن؟ غسلس خٲطرٕ۔ گۄڈٕ امہِ آیہِ اَتھٕ چھلٕنۍ، کۄلہٕ کس تہِ کرٕنۍ، مسواک آسہِ تہٕ مسواک، مسواک آسہِ نہٕ تیٚلہِ کیٛاہ کرِ یہِ؟ شاباش۔ تیٚلہِ کرِ شہادت أنٛگٕج نژنایہِ دنٛدن پٮ۪ٹھ۔ کۄلہٕ کس کٔرِتھ کرِ یہِ نس صاف، نس دٕنہِ، ییٚمہِ کرٛیٚسۍ أنٛگٕج ترٛایہِ یتھ نستہِ منٛز، یہِ گنٛدگی کرِ نٮ۪بر، یہِ کرِ صفٲیی۔ ییٚلہِ یہِ مۄکلایہِ چھٔلِتھ، تمہِ پتہٕ چھُس ترٛیٚیہِ لٹہِ بُتھ چھلُن۔ یہِ وضو کا مسنون طریقہ بھی یتھٕے منٛز یی، غسلُک طریقہٕ تہِ یی یتھٕے منٛز، انشاء اللہ الرحمن۔ پتہٕ ییٚلہِ یہِ کیٛاہ چھُ کران، ییٚلہِ یہِ کۄلہٕ کس تہِ چھُ کران، نس تہِ چھُ یہِ صاف کران، امہِ پتہٕ چھُ أمِس بُتھ کٔژِ لٹہِ چھلُن؟ ترٛیٚیہِ لٹہِ چھلُن، شاباش۔ پیشانی کے بال، ڈیکہٕ پٮ۪ٹھ چھلُن أمِس دٲڑ تلکن سان دۄن کنن درمیان، أمِس بُتھ چھلُن کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ کۄلہٕ کس تہِ کرٕنۍ ترٛیٚیہِ لٹہِ، شاباش۔ نس تہِ چھلٕنۍ ترٛیٚیہِ لٹہِ۔ امہِ آیہِ بُتھ تہِ چھلُن کٔژِ لٹہِ؟ گوٚو یوٗتاہ فارغ۔ امہِ پتہٕ کیٛاہ أمِس کرُن؟ امہِ پتہٕ اگر دٲڑ چھس، اگر دٲڑ چھس، اگر گٔنۍ دٲڑ چھس، پرواے چھُنہٕ کینٛہہ، خلال کرٮ۪س، کوئی مسئلہ نہیں، یہِ چھُ خلال ونان بہٕ۔ اب یہ غسل میں نہیں ہے، یہ وضو کے اندر آ رہا ہے، یہِ چھُ وضو مسئلہٕ۔ لیکن اگر دٲر چھِ سُنی، تیٚلہِ واتہِ مُکمل یہِ کیٛاہ؟ تمام جڑن تک کیٛاہ واتناوِ یہِ؟ آب۔ لیکن ییٚلہِ غسلُک مسلہٕ آسہِ، تتہِ چھُس مُکمل طور تمام پنٕنۍ دٲر کیٛاہ کرٕنۍ؟ تر کرٕنۍ۔ جڑ ییٚتہِ پٮ۪ٹھ دارِ ہٕنٛز چھِ، اوٚت تام چھُ أسۍ مُکمل آب واتناوُن۔ صحیح سمجھ آوا؟ امہِ پتہٕ چھُ بیٛاکھ مسلہٕ، امہِ پتہٕ چھِ أمِس کیٛاہ چھلٕنۍ؟ نرِ چھَس چھلٕنۍ۔ گۄڈٕ دٔچھِنۍ نٔر چھلٕنۍ، پتہٕ کھووُر نٔر چھلٕنۍ۔ یہِ چھُ اللہ تعالیٰ کران، "وَأَيْدِيَكُمْ إِلَى الْمَرَافِقِ"۔ ییٚلہِ انسان اتھٕ چھلہِ، تُہۍ چھِو وٕچھان کینٛہہ چھِ کران کٲم، نل روٚٹُکھ نا، نلس تل کَنۍ چھِ ییٚمہِ آیہِ کیٛاہ کران؟ اتھٕ چھلان، نٔر چھلان۔ ییٚمہِ آیہِ چھِنہٕ نٔر چھلٕنۍ کینٛہہ۔ قرآن کران بیان، "وَأَيْدِيَكُمْ إِلَى الْمَرَافِقِ"، اتھٕ چھٔلِو کھۄنہٕ وٹہٕ سان۔ گویا کہِ گۄڈٕ چھُنہٕ کھۄنہٕ وٹس آب ترٛاوُن، گۄڈٕ چھُکھ اتھ ترٛاوُن آب، سُہ کِتھ یی وۄنۍ؟ ییٚلہِ نلس تل کَنۍ رٹو ییٚمہِ آیہِ آب، ییٚمہِ آیہِ کر چھلو پتہٕ پنٕنۍ نٔر۔ ییٚمہِ آیہِ چھِنہٕ بۄن کُن نٔر رٹٕنۍ کینٛہہ، بلکہِ ییٚمہِ آیہِ چھِ نٔر رٹٕنۍ۔ آب روٚٹ، ییٚمہِ آیہِ روٚٹ، چاہے ییٚمہِ آیہِ ترٛٲوِتھ یا اکی اتھٕ ترٛٲوِتھ، کوئی مسئلہ نہیں ہے۔ اکی اتھٕ اگر یہِ بُتھ چھلان، کوئی مسئلہ نہیں ہے۔ دۄیو اتھٕ چھِ چھلان، کٕہٕنۍ تہِ مسلہٕ چھُنہٕ، مگر مُکمل جاے گژھن کیٛاہ گژھنہِ؟ تر گژھٕنۍ۔ یہِ چھُ ضروٗری، یہِ چھُ لٲزم، یہِ چھُ اہم، یہِ چھُ فرض۔ ییٚلہِ یہِ دٔچھِنۍ نٔر تہِ مۄکلاوان چھٔلِتھ، کھووُر نٔر مۄکلاوان چھٔلِتھ، امہِ پتہٕ چھُ أمِس مسح کرُن۔ کیٛاہ چھُس کرُن؟ وٕچھ حظ، یہِ تھٲیِو تُہۍ اکھ کتھ یاد، مسح کتھ چھِ کران؟ مسح چھا کران مستس یا مسح چھِ کران کلس؟ کتھ چھِ کران؟ کلس، کلس۔ باوازِ بُلند دِیِو جواب، کتھ چھِ کران؟ شاباش۔ اگر کٲنٛسہِ زیوٗٹھ مس آسہِ، تٔمِس تہِ چھُ مسح کرُن۔ اگر کٲنٛسہِ مس چھُ صاف گوٚمُت، کلہٕ چھُس نوٚنُے یا چھُسٕے نہٕ مس، تمہِ پتہٕ تہِ چھُ أمِس کیٛاہ کرُن؟ مسح کرُن۔ مسح مطلب گوٚو ٹچ کرُن چھُ أمِس۔ اس کو تر کر کے ہاتھ اپنے سر کی طرف لگانا ہے۔ فرض کیٛاہ اوسُس؟ کلس چھُ ژور حصہٕ، ژورو حصو منٛز کٲنٛسہِ أکِس حصس کیٛاہ کرُن؟ ٹچ کرُن۔ لیکن اگر سُنت طریٖقہٕ کیٛاہ چھُ؟ مُکمل طور انسان کرِ ییٚمہِ آیہِ تُلہِ یِم اتھٕ، پرواے چھُنہٕ کِہیٖنۍ، مُکمل نی پتھ تام، ٹھیٖک چھِ حظ؟ کوئی مسئلہ نہیں ہے۔ ییٚلہِ مُکمل چھُ پتھ تام نِوان یہِ، امہِ پتہٕ چھُنہٕ أمِس ضروٗری چھُنہٕ أمِس نوٚو آب استعمال کرُن، نوٚو آب چھُنہٕ استعمال کرُن کہِ وۄنۍ کرِ یہِ کانن خٲطرٕ چھُ أمِس نوٚو آب استعمال کرُن، نہ۔ کان کے لیے نیا پانی استعمال نہیں کرنا ہے، بلکہ ییٚمہِ آیہِ چھُ أمِس کرٕنۍ، یہِ چھُنہ یِم اونٛگجہِ آسان، یِم چھِ أمِس ییٚمہِ آیہِ نژناوٕنۍ یَتھ کَنَس منٛز۔ آو سمجھ؟ مُکمل یِم نٲلۍ چھِ، ییٚلہِ مُکمل یہِ اَکہِ لَٹہِ پاک گوٚو، ییٚلہِ مسح کوٚرُن کَنَن، اَمہِ پَتہٕ چھُ أمِس کیٛاہ کَرُن؟ کَنَن پٔتۍ کِنۍ تہِ مسح کَرُن، أنٛدرٕ تہِ مسح کَرُن، نٮ۪برٕ پٔتۍ کِنۍ تہِ مسح کَرُن۔ یِہوٚے چھُ سُنت رسول صلی اللہ علیہ وسلم۔ اَتہِ چھُ بیٛاکھ مسلہٕ یِوان، کیٛاہ گردن چھا مسح کرُن؟ گردن مسح کرُن چھُنہٕ، اَتھ منٛز چھُ اختلاف۔ اَتھ منٛز کیٛاہ چھُ؟ اَتھ منٛز چھُ اختلاف۔ مگر سُنتُک درجہٕ دِموس نہٕ کینٛہہ، بلکہِ مستحب وَنوس، لیکن سُنت چھُنہٕ گردن مسح کرُن۔ آ سمجھ؟ ییٚلہِ یہِ طہارت گوٚو، أمِس چھِ دٲر داڑِ کرِ یہِ خلال رَس تہِ۔ ییٚمِس ریش آسہِ، سُہ کرِ داڑِ خلال رَس کرِ، پرواے چھُس نہٕ۔ سُنت رسول صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ چھِ أمِس کیٛاہ چھلٕنۍ؟ کھور چھلٕنۍ۔ گۄڈٕ چھلہِ یہِ دٔچھُن کھور، پتہٕ چھلہِ یہِ کھووُر کھور۔ کٔژ کٔژ لٹہِ چھلہِ یہِ؟ شاباش۔ لیکن ییٚلہِ مسحُک مطلب آو، کلس چھُ مسح کرُن، أمِس چھا ترٛیٚیہِ لٹہِ کرُن کِنہٕ اَکہِ لٹہِ چھُس کرُن؟ سٲرسٕے کلس اَکی لٹہِ مسح کرُن، ٹھیٖک چھِ حظ؟ چاہے لڑکی چھِ، چاہے مستوٗرات چھِ، چاہے مۄہنیو چھِ، دۄنوٕنی صورتن منٛز چھِ یِہوٚے، یِمن چھُ مسح کرُن اَکی لٹہِ۔ فرض کیٛاہ اوس؟ کلس چھِ ژور حصہٕ، چوتھائی حصے کا مسح کرنا، ژوٗرِم حصہ مسح کرُن کیٛاہ اوس؟ فرض۔ لیکن سُنت طریٖقہٕ کیٛاہ چھُ؟ سٲرسٕے کلس کیٛاہ کرُن؟ مسح کرُن، چاہے مس ٲسِن یا مس نہ ٲسِن۔ کنن تہِ گوٚو یہِ فٲرغ، امہِ پتہٕ چھُ چھلان یہِ دٔچھُن کھور، پتہٕ چھلان یہِ کھووُر کھور۔ یہِ اوس سُنت طریٖقہٕ کمیُک؟ وضوٗ۔ لیکن یہِ چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کُس کران بیان؟ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ونان، پتہٕ ٲسۍ نبی صٲب ییٚلہِ دٔچھنہِ اتھٕ ٲسۍ آب ترٛاوان، کھوورِ اتھٕ ٲسۍ کران مقامِ مخصوٗص صاف، چھلان ٲسۍ، امہِ پتہٕ ٲسۍ یِم تمی آیہِ وضوٗ کران، ییٚمہِ آیہِ وضوٗ چھِ کران نمازِ خٲطرٕ۔ اوا یہِ مسلہٕ، ییٚلہِ وضوٗ سۭتۍ فٲرغ گوٚو، یہِ چھُ غسلُک مسنوٗن طریٖقہٕ چلان۔ ییٚلہِ یہِ وضوٗ سۭتۍ فٲرغ گوٚو، پتہٕ کیٛاہ أمِس کرُن؟ ثم يأخذ الماء فيدخل أصابعه في أصول الشعر۔ امہِ پتہٕ کرِ أمِس کٲم، أمِس چھُ کلس کیٛاہ ترٛاوُن؟ آب ترٛاوُن۔ ییٚلہِ یہِ کلس آب ترٛاوِ، پتہٕ چھَس مستس منٛز أنٛگجہِ تارِ ییٚمہِ آیہِ۔ ٹھیٖک چھِ حظ؟ ییٚلہِ مستس منٛز یہِ أنٛگجہِ چھُ ترٛاوان، مطلب جڑن تام گژھِ کیٛاہ واتُن؟ آب واتُن۔ اگر غسلِ جنابت چھِ، مستہٕ والس برابر تھوڑا جاے کیٛاہ روٗز؟ خۄشک روٗز۔ اس کا غسل ناقص ہے۔ پتہٕ ترٛٲوِ یہِ دُنیاہُک تمام سمندرن ہُنٛد آب پانس پٮ۪ٹھ، لیکن غسل نہیں آیا۔ یہِ چھُنہٕ غسل، فرض چھِنہٕ حظ ترٛےٚ غسل؟ غسل منٛز کٔژ فرض چھِ؟ ترٛےٚ۔ کھۄر گژھِ کرٕنۍ، نَستہِ آب ترٛاوُن، پوٗرٕ جسمس کیٛاہ ترٛاوُن؟ آب ترٛاوُن۔ لیکن اگر کانٛہہ جاے خۄشک روٗز، اس کا غسل نہیں آیا، یہِ چھُ تَمی آیہِ ناپاک، ییٚمہِ آیہِ غسلہٕ نٮ۪بر اوس، گۄڈٕ اوس یہِ ناپاک، تَمی آیہِ چھُ یہِ ناپاک۔ گویا کہِ أمۍ ییٚلہِ کلس ترٛایہِ آب، وضوٗ مۄکلایہِ، پتہٕ ترٛایہِ یہِ کلس آب، پتہٕ چھِ أمِس یِم تہِ تارٕنۍ کمن منٛز؟ مستس منٛز۔ اگر زیادٕ چھُس مس، اگر کم چھُس مس، تیٚلہِ چھُنہٕ پرواے، لیکن اگر میانہِ کھۄتہٕ چھُ زیادٕ مس، پرواے چھُ، أمِس چھُ اندر ترٛاونہِ یہِ أنٛگجہِ، یہاں تک کہ جڑ تک انگلیاں بھی پہنچنی چاہیے اور جڑن تک اگر أنٛگجہِ واتن نہیں گئے، کوئی مسئلہ نہیں ہے، لیکن آب کوٚت گژھِ واتُن؟ جڑن تک گژھِ واتُن۔ برونٛٹھ کران بیان عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ونان، حتى إذا رأى قد استبرأ حفن على رأسه ثلاث حفنات ثم أفاض على سائر جسده ثم غسل رجليه۔ امہِ پتہٕ کران عائشہ صدیقہ رضی اللہ تعالیٰ عنہا بیان، ونان، ییٚلہِ ہسا مس تمام کیٛاہ گژھِ؟ تر گژھِ۔ ییٚلہِ بالکل یہِ تر گژھِ تمام مس، تمہِ پتہٕ کیٛاہ چھُ تۄہہِ کرُن؟ پتہٕ چھُ تۄہہِ ترٛیٚیہِ لٹہِ آب ترٛاوُن پننِس بدنس پٮ۪ٹھ۔ کیٛاہ ترٛاوُن چھُ آب؟ پننِس بدنس پٮ۪ٹھ۔ لیکن کوٗشش کرٕنۍ چھِ یِہے سنت رسول صلی اللہ علیہ وسلم، ییٚلہِ تہِ تِم کٲم ٲسۍ کران، تِم ٲسۍ رٕژ کٲم دٔچھنہِ طرفہٕ کیٛاہ کران؟ شروع کران۔ گویا کہِ ییٚلہِ أسۍ آب ترٛاوو کلہٕ چھٔلِتھ، گویا کہِ کلہٕ ییٚلہِ انسان چھلان چھُ، فٲرِغ گوٚو، امہِ پتہٕ چھُ أمِس کھوورِس پھیٚکِس ترٛاوُن آب کِنہٕ دٔچھنِس پھیٚکِس؟ شاباش۔ أمِس چھُ کتہِ ترٛاوُن آب؟ ییٚلہِ دٔچھِنۍ پھیٚکِس چھُ آب ترٛاوان، مۄکلیو اَکہِ طرفہٕ یپٲرۍ چھٔلِتھ، پتہٕ ترٛاوان چھُ کھوورِ طرفہٕ یپٲرۍ ترٛاوان آب، پتہٕ چھُس ترٛیٚیِمہِ لٹہِ تمام جسمس کیٛاہ ترٛاوُن؟ ییٚلہِ تمام جسمس یہِ آب چھُ ترٛاوان، یہِ گوٚو مُکمل صاف۔ أمِس چھُ بیٚیہِ تہِ کیٛاہ تام پرٕ۔ کیٛاہ روٗدُس پرٕ؟ کیٛاہ روٗدُس پرٕ؟ أمِس چھُ وُنہِ کھۄر چھلنَے۔ لاسٹس پٮ۪ٹھ فرماوان عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم مکمل ٲسۍ غسلس نِش فٲرِغ گژھان، ثم غسل رجليه، امہِ پتہٕ ٲسۍ تِم ٲخرٕ کیٛاہ کران؟ کھۄر چھلان۔ گویا کہِ ییٚلہِ تہِ انسان غسل کرِ، ییٚمہِ ساتہٕ تہِ غسل چھُ کران، یہِ گژھِ کوٗشش کرُن، گۄڈٕ ییٚلہِ تمام غسل یہِ فٲرِغ گوٚو، امہِ پتہٕ چھِ أمِس کٲم کرٕنۍ، لاسٹس پٮ۪ٹھ کیٛاہ کرِ یہِ کٲم؟ یہِ کرِ پنٕنۍ کھۄر صاف، پنٕنۍ کھۄر چھلہِ تمی آیہِ، ییٚمہِ آیہِ أسۍ وضوٗوس منٛز چھِ أسۍ کران۔ یہِ چھُ وضوٗک، بلکہِ غسلُک مسنوٗن طریٖقہٕ۔ غسلٕکۍ مسٲیِل تہِ گٔے انشاءاللہ الرحمن بیان۔ یِم پتھ کُن ٲسۍ روٗدمٕتۍ، یُس أسۍ عام زندگی منٛز غسل چھِ کران۔